السلام علیکم، کلاس 8th students. آج جو ہمیں پوئم پڑھنی ہے، اس کا نام دی بروک ہے۔ بروک کے معنی ہیں دی بروک۔ بروکُک یُس مطلب گوٚو، تَمیُک مطلب گوٚو، یہِ گٔے ایک ندی، نالا، ندی، یا یَتھ أسۍ نہر چھِ وَنان یا نٲلۍ چھِ وَنان کٲشِر پٲٹھۍ۔ I come from haunts of coot and heron. I come from، یۄس یہِ نٲلۍ چھِ یا ندی چھِ، یہِ چھِ وَنان، I come from haunts of coot and heron. ہانٹس گٔے سۄ جاے ییٚتٮ۪ن فروکینٹلی وِزِٹ کرنہٕ، فروکینٹلی گژھنہٕ۔ یُس یہِ کوٗٹ اینڈ ہرن چھِ، یِم چھِ زٕ واٹر بٲڈٕس۔ یِم چھِ آسان اَتھ نہرِ نزدیٖک چھِ یِمن آسان گرٕ، یِم چھِ أتی آسان۔ یُس یہِ نہر، یُس یہِ ندی چھِ بروک، یہِ چھِ وَنان، بہٕ چھَس اَتے پٮ۪ٹھ نیران، ییٚتٮ۪ن یِم کوٗٹ اینڈ ہرن چھِ روزان، اَتے پٮ۪ٹھ چھَس بہٕ نیران۔ پَتہٕ کیٛاہ چھَس کران؟ I make a sudden sally. بہٕ چھَس اچانک، I make, بہٕ چھَس اکھ سڈن، اچانک سیلی، دھاوا بولان، دھاوا بولان۔ یِتھ کٲٹھۍ ییٚتٮ۪ن یہِ نیران چھِ، یہِ چھِ بَڑٕ تیزی سان چھِ یہِ نیران، یہِ بروک ندی۔ یہِ چھِ دَپان، بہٕ چھَس اچانک پَتہٕ اکھ دھاوا بولان۔ And sparkle out among the fern. اور چمکتے ہوئے چلی جاتی ہوں۔ سپارکل آؤٹ، چمکتے ہوئے چلی جاتی ہوں۔ Among the fern. فرن گٔے لمبے گھاس کے میدان، لمبے گھاس کے میدان سے تَپٲری چھَس بہٕ، یِم لمبے گھاس کے میدان چھِ، بٔڑۍ بٔڑۍ گاسٕکۍ مٲدان چھِ، اَپٲری چھَس بہٕ چمکوٕنۍ، چمکتے چمکتے چلی جاتی ہوں۔ یہِ کۄس چھِ وَنان؟ یہِ چھِ وَنان دی بروک، پَنٕنۍ سٹوری چھِ وَنان۔ To bicker down a valley, bicker, bicker, نوک جوک، شور، شور کٔرِتھ، نوک جوک کٔرِتھ۔ بِکر ڈاؤن the valley, نوک جوک کرتے ہوئے، ڈاؤن، نیچے، the valley, وادیوں میں پہنچ جاتی ہوں۔ شور کران کران یا نوک جوک کرتے ہوئے نیچے وادیوں میں پہنچ جاتی ہوں میں۔ یہِ چھِ وَنان دی بروک، ندی چھِ وَنان، بہٕ چھَس نوک جوک کٔرِتھ پَتہٕ واتان وادی منٛز چھَس بہٕ واتان۔ By 30 hills I hurry down. By 30 hills, 30 پہاڑوں کے پاس سے، I hurry down. Hurry down گوٚو اَتٮ۪ن بہتی ہوئی چلی جاتی ہوں۔ 30 پہاڑو کِنۍ چھَس بہٕ نیران بہتی ہوئی، تہٕ نیران چھَس بہٕ کیٛاہ؟ وَسان وَسان چھَس بہٕ 30 پہاڑو کِنۍ تہٕ نیران چھَس ہوں میں نیچے کی اور۔ کیٛاہ چھَس بہٕ نیران؟ بۄن، ڈاؤن۔ Or slip between the ridges, or slip between the ridges. یا اور یا سلپ بٹوین، سلپ گوٚو چلی جاتی ہوں تہِ، سلپ گوٚو مطلب ییٚتنَس ہسا مٔنٛزۍ ییٚلہِ أسۍ سلپ چھِ کران، تَتٮ۪ن چھُ تھوڑا تیز ہیوٗ گژھان سُہ نیٖرِتھ۔ گوٚو بہٕ چھَس تیز چلان یا چلی جاتی ہوں۔ رِجز، ڈلوان ٹیلیوں کے بیچ سے۔ تِم پہاڑٕکۍ تہِ آسان تِم رِجز، گوٚو مطلب یُس پہاڑ چھُ آسان، سُہ ییٚلہِ وَسان چھِ بۄن بۄن پہاڑو کِنۍ، کُنہِ جایہِ چھُ آسان تھوڑا ہیوٚر پَہَن پہاڑ تہٕ کُنہِ جایہِ چھُ بۄن پَہَن آسان، کُنہِ جایہِ ہیوٚر پَہَن، کُنہِ جایہِ بۄن پَہَن۔ یہِ چھُ تِموٕے منٛز چھَس بہٕ سلپ کٔرِتھ نیران۔ By 20 thorpes, by 20، 20، 20 گوٚو 20، 20، تھارپس گٔے گاؤں۔ پاس سے 20 گاؤں، 20 گاؤں کے پاس سے، 20 گامو کِنۍ چھَس بہٕ نیران۔ اے لِٹل ٹاؤن، اور ایک چھوٹے سے نگر سے، بیٚیہِ اَکہِ لۄکٹہِ مۄکٹہِ قصبہٕ کِنۍ چھَس بہٕ نیران۔ تَمہِ پَتہٕ کوٚت واتان؟ A half a hundred bridges. A half a hundred bridges. Half a hundred کیٛاہ حظ گوٚو؟ ہاف اے ہنڈرڈ گوٚو 50، ہنڈرڈُک نٮ۪صٕف۔ برجز گٔے کٔدل۔ 50 پلوں کے نیچے سے، اور 50 پلوں کے نیچے سے، بہٕ ہسا چھَس 50 اَوٕ کٔدلو تٔلۍ نیران۔ یہِ چھِ وَنان brook. Till last by Philip's farm I flow. Till last, لاسٹَس پٮ۪ٹھ چھَس بہٕ کَران کٲم، فِلِپٕس، فِلِپ چھُ اَکھ فارمَر، گرٛوٗس، کِسان، فارم چھِ تٔمۍ سٕنٛز زٔمیٖن۔ I flow، بہٕ چھَس لاسٹَس پَتہٕ کَپٲرۍ؟ آخر میں ہوتی ہوئی فلپ کے کھیتوں کے پاس سے۔ بہٕ ہسا چھَس فِلِپ سٕنٛدۍ یِم کھیت چھِ، اَپٲری چھَس بہٕ نیران۔ To join the brimming river۔ بہٕ کیٛازِ چھَس نیران اَپٲرۍ؟ تِکیٛازِ ملتی ہوں جابری ندی سے، یا دٔریاوَس سۭتۍ، یۄس جابری آلریڈی چھِ بٔرِتھ آسان سۄ ندی، بہٕ ہسا چھَس پَتہٕ ملتی ہوں، بہٕ چھَس مِلان تٔتھۍ دٔریاوَس سۭتۍ۔ For men may come and men may go۔ کیونکہ انسان ہے آتے ہیں جاتے رہتے ہیں۔ انسان چھِ یِوان تہٕ گژھان، یِوان تہٕ گژھان۔ تِکیٛازِ یُس انسان چھُ، سُہ چھُ آسان مارٹل، MORTAL، مارٹل۔ مارٹل گوٚو ییٚمِس ختم چھُ آسان اَکہِ نَتہٕ اَکہِ ساتہٕ گژھُن۔ سُہ چھُنہٕ عمر بھر کے لیے آسان کینٛہہ۔ اِنسانَس چھِ اَکھ فِکسٕڈ ایج آسان آمٕژ دِنہٕ، تہٕ پَتہٕ چھُ یُس یہِ فِکسٕڈ ایج چھِ مۄکلان تٔمۍ سٕنٛز، سۄ چھِ گژھان ختم، سُہ چھُ مَران۔ گوٚو تٔمۍ سٕنٛز یۄس لایف چھِ، سۄ چھِ آسان مارٹل۔ یِتھَے پٲٹھۍ، لیکن میں، but I go on forever، لیکن میں چلتی ہوں عمر بھر کے لیے، بہٕ چھُس عمر بھر کے لیے سدا چلتی ہوں، ہمیشہِ خٲطرٕ چھَس بہٕ چلان۔ یہِ چھِ تیٚلہِ اِممارٹل۔ اِممارٹل گوٚو یُس نہٕ زانٛہہ ختم گژھِ کینٛہہ۔ I chatter over stony ways. I chatter over stony ways. Chatter. Chatter گوٚو شور کَرُن۔ اَتھ اوور سٹونی ویز، پتھریلے رستوں سے، میں شور کرتے ہوئے پتھریلے رستوں سے نکلتی ہوں۔ تِمو پیٚٹھۍ چھَس بہٕ نیران، یِم کَنیوٗ، یِم وَتہٕ چھِ آسان، بہٕ چھَس اَپٲری نیران شور کَران کَران۔ In little sharps and troubles، کُنہِ کُنہِ ساتہٕ چھِ کَم شور کَران، لِٹل شارپٕس تہٕ اینڈ ٹرٛبلٕز، کُنہِ کُنہِ ساتہٕ چھَس بہٕ زیادٕ شور کَران۔ I bubble into eddying bays۔ بہٕ ہسا چھَس کُنہِ کُنہِ جایہِ چھِ مےٚ گژھان کٲم، یُس یہِ گُماو چھُ آسان آبُک، تَتٮ۪ن چھُ سُہ گُماو گژھان تہٕ مےٚ چھِ تِم ببل ہی کھسان۔ مےٚ چھِ واریاہ ببل کھسان۔ ایڈِنٛگ بیزَن نِش چھِ مےٚ تِم، ییٚتٮ۪ن سُہ آب چھُ گُمان، تَتٮ۪ن چھُ کھسان ببل ہی۔ I babble on the pebbles۔ بہٕ ہسا چھَس پیٚٹھۍ کِنۍ کٕمَن، پیبلٕز، پیبلٕز کٕم گٔے؟ پیبلٕز گٔے لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ۔ کَنہِ پھٔلۍ یِمَن أسۍ روٗڈ تہِ چھِ وَنان یا باجَر چھِ وَنان۔ دَپان تَپٲری چھَس بہٕ۔ اَمہِ پَتہٕ I babble on the pebbles. I babble on the، گوٚو بہٕ ہسا چھَس یِمو کَنہِ، یِم یِم لۄکٹہِ لۄکٹہِ کَنہِ چھِ، یِمو پیٚٹھۍ چھَس بہٕ پَکان۔ With many a curve my banks I fret۔ دَپان with many a curve، گِستے گِستے کناروں کو، بینکس گٔے کِنارے، یِم کِنارے چھِ، بہٕ چھَس اَپٲری نیران، بہٕ چھَس اَپٲرۍ واریاہ کٔرٕو کَران، یِمو کِنارو کِنۍ یِم چھِ بینکس چھِ، یِمو کِنۍ چھَس بہٕ واریاہ کٔرٕو کَران۔ پَتہٕ چھَس بہٕ موڑ نِوان یِمو کِنۍ، یِمو کِنۍ چھَس بہٕ واریاہ موڑ، یِموٕے کِنۍ چھَس بہٕ موڑ نِوان۔ یِمَن چھَس بہٕ زَن پَنُن بَناوان۔ یِم یِم بینکس چھِ آسان، بہٕ چھَس اَپٲری گژھان، مٔنٛزۍ ہُمہِ سایڈٕ گژھان أکِس کِنارَس کُن، پَتہٕ بیٚیہِ سایڈٕ۔ بہٕ چھَس یِمَن سارنٕے پَنُن بَناوان تہٕ پَتہٕ چھَس موڑ اَپٲری نِوان۔ With many a field and fallow by گزرتی ہوں جب میں اے فیلڈ کہیں کھیتوں اور فیلو بنجر زمینوں کے پاس سے۔ بہٕ ہسا چھَس نیران، گُزران چھَس بہٕ کَپٲرۍ کَپٲرۍ؟ فیٖلڈ، واریاہو کھیتو کِنۍ، تہٕ فیلو، فیلو گٔے FALLOW، یہِ گٔے بنجر زٔمیٖن۔ اَپٲرۍ تہِ چھَس بہٕ نیران۔ And many a fairy foreland set، and تہٕ مٔنی اے فورلینڈ، ییٚلہِ بہٕ چھَس نیران، کئی سُندر، فیری گٔے سُندر، فورلینڈ سیٹ گوٚو زمین کے ٹکڑوں، سندر زمین کے ٹکڑوں کے پاس سے۔ چلی جاتی ہوں میں کہیں سندر زمین کے ٹکڑوں کے پاس سے۔ بہٕ ہسا چھَس نیران واریاہ سُندر زمین کیو ٹُکڑو کِنۍ، تَپٲرۍ چھَس بہٕ نیران۔ With willow weed and mallow۔ اَتھ وِلو ویٖڈ گوٚو بیت کے پودے، یہِ چھُ اکھ قٕسٕم آسان کُلٮ۪ن ہُنٛد۔ ویٖڈ اور تہٕ میلو دوٗسرے، یَتھ میلو چھِ آسان واریاہ قٕسمٕکۍ جنٛگلی کینٛہہ، بیٚیہِ پوش۔ یِم چھِ آسان واریاہ رٕتۍ پوش۔ گوٚو اَپٲرۍ بیت کے پودوں سے اور دوسرے جنگلی پودوں سے ہے جو سجے، یِم واریاہ سَجان چھِ آسان، واریاہ رٕتۍ چھِ آسان، بہٕ چھُس تَپٲری نیران۔ I chatter as I follow. دَپان بہٕ چھَس کَران کیٛاہ؟ چیٹر۔ چیٹر چیٹر گوٚو لگاتار چھَس بہٕ کیٛاہ کَران؟ بولتی رہتی ہوں، یا شور چھَس کَران۔ ایز I follow, دَپان یُتھ یُتھ بہٕ پَکان چھَس، یُتھ یُتھ بہٕ گژھٕ، فلو چھَس، بہتی ہوں، تیُتھ تیُتھ چھَس بہٕ شور کَران پانَس سۭتۍ، پانَس سۭتۍ چھَس بہٕ شور کَران، لگاتار بولتی رہتی ہوں۔ یہِ چھِ وَنان یہِ برُک، I chatter, بہٕ چھَس کَران کَتھا، I chatter, بہٕ چھَس کَران کَتھ، ایز I follow, یُتھ یُتھ بہٕ پَکان چھَس۔ To join the brimming river, تہٕ ملنے جاتی ہوں، مےٚ چھُ مِلُن آسان کٔمِس سۭتۍ؟ بھری لُباب ندی سے، اَکھ ندی یا رِور، یہِ دٔریاو، یُس آلریڈی چھُ برِمِنٛگ، یُس آلریڈی چھُ بوٚرمُت آسان، بٔرِتھ آسان۔ For men may come and men may go. For men may come, men may go. تِکیٛازِ انسان ہیں، آتے ہیں، جاتے رہتے ہیں۔ I go on for، بہٕ چھُس ہمیشہِ خٲطرٕ روزان۔ I wind about and in and out. I wind about. Wind about گوٚو بَل کھا کے چلنا۔ ییٚتہِ کٔروٕڈ ویز ییٚلہِ چھِنہ آسان، تَپٲرۍ ییٚلہِ نیران، یہِ بَل کھا کے ہیوٗ چَلُن۔ دَپان چلی جاتی ہوں میں، ہاں؟ بَل کھا کے، بَل کھا کے چلتی ہوں، کبھی اندر، کبھی باہر کی جانب۔ مٔنٛزۍ اَندَر، مٔنٛزۍ باہر، تہٕ چَلان چھَس، پَکان چھَس۔ And with here a blossom sailing، کہیں اور کہیں کہیں، کُنہِ کُنہِ ساتہٕ۔ بلازم سیلِنٛگ، بلازم گوٚو پوش، سیلِنٛگ گوٚو سُہ چھُ آسان تیران، تیرتا پھول، تیرتا پھول۔ میرے اوپر سے، تِکیٛازِ یہِ چھِ پیٚٹھۍ کِنۍ وَنان، یہِ چھُ برُک، یہِ چھِ نٔدی، أمِس پیٚٹھۍ کِنۍ چھُ آسان مٔنٛزۍ بلازم سیل کَران، دَپان کہیں کہیں سے تیرتا پھول کوئی میرے اوپر سے، کُنہِ کُنہِ ساتہٕ چھِ مےٚ پیٚٹھۍ کِنۍ بلازم پوش سیلِنٛگ پیٚٹھۍ کِنۍ آسان مےٚ پَکان تیران۔ And here and there a lusty trout. And there and a lusty trout. اور کہیں کہیں کوئی چنچل مچھلی۔ کُنہِ ساتہٕ چھِ آسان تِم چنچل مچھلی، یِم تِم گِنٛدان آسان تِم پانہٕ ؤنۍ تِم گاڈٕ۔ دَپان کُنہِ کُنہِ چھِ آسان تِم۔ And here and there a growling. اور کہیں کہیں کوئی اَکھ یہِ مچھلی چھِ آسان گرٛاولِنٛگ، سۄ یہِ چھِ آسان بَڑٕ یہِ کھٔج، یہِ چھِ آسان کھٔج گاڈ۔ گوٚو تِم، یہِ چھِ بیٛاکھ قٕسٕم گاڈَن ہُنٛد، گوٚو تَپٲرۍ تہِ چھُس بہٕ۔ شُکریہ۔ آز پَرو أسۍ اوٚتُے تام، تِکیٛازِ پارٹ 2 تہِ چھُ زیادٕ بورِنٛگ تہِ گوٚژھ نہٕ بَنُن کینٛہہ، یہِ بَنیو آلریڈی بوٚڑ ویٖڈیو۔ یَتھ منٛز وَنہو تۄہہِ بہٕ، یُس یہِ برُک چھُ، یَتھ منٛز یۄس گۄڈٕنِچ ڈِوایِس چھِ، پویٹِک ڈِوایِس استعمال آمٕژ کرنہٕ، سۄ چھِ پٔرسونِفِکیشَن۔ تِکیٛازِ یُس یہِ برُک چھُ، أمِس چھُ آمُت دِنہٕ ہیوٗمَن کیریکٹَر۔ اَتہِ چھِ ہٮ۪کان یہِ اَسہِ ؤنِتھ پَنٕنۍ سٹوری، چھِ سٹوری اَسہِ پَنٕنۍ وَنان، بہٕ کَپٲرۍ چھَس یِوان، کَپٲرۍ کَپٲرۍ چھَس بہٕ گژھان۔ گوٚو یُس یہِ برُک چھُ، یہِ ہیٚکہِ نہٕ ؤنِتھ کینٛہہ، یہِ چھَنہٕ اِنسان کینٛہہ۔ پٔرسونِفِکیشَن گوٚو ییٚلہِ پویِٹ چھُ دِوان أکِس بے جان چیٖزَس ہیوٗمَن کیریکٹَر، اِنسان سٕنٛدۍ کیریکٹَر، ہاں، گۄڈٕنِچ۔ اِنشاء اللہ پَرو باقٕے دوٚیمِس پارٹَس منٛز۔ Thank you.